السلام علیکم۔ أزکِس یتھ ویڈیوس منٛز ہاوو أسۍ تۄہہِ کہِ کِتھ کٔنۍ بناوو أسۍ گری کۄکر آنچار تہٕ تھاوو پرزرو کٔرِتھ تہٕ پتہٕ پیوٗنٛتاہ پیوٗنٛتاہ کھٮ۪تھ واریاہس ٹایمس۔ یہِ کۄکر آنچار چھُ بناوُن واریاہ سہل، تُہۍ ہیٚکِو یہِ بنٲیِتھ گرِ، پتہٕ بوتلن منٛز بٔرِتھ، پتہٕ واریاہس ٹایمس کھٮ۪تھ۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نِیو یتھ چھانہِ منٛز یہِ کۄکر سیٖنہٕ 1 کِلوٗ۔ یہِ کۄکر سیٖنہٕ تھوٚو مےٚ اصل پٲٹھۍ چھٔلِتھ چھُکِتھ تہٕ بہٕ اَنہٕ چاپِنٛگ بورڈ۔ أتھۍ چاپِنٛگ بورڈس پٮ۪ٹھ کرو ییٚمہِ شرٛاکہِ سۭتۍ أسۍ نیُک نیُک یتھ۔ یتھ چھُ واریاہ نیُک نیُک کرُن، یِتھ کٔنۍ بہٕ چھُس کران بالکل یِتھے کٔنۍ۔ یوٗتاہ نیُک نیُک یِم پیٖس کرو أسۍ، تیوٗتاہ بنہِ آنچار اصل، تیوٗتاہ اَژِ اتھ مسالہٕ اندر۔ تہٕ یِم نِکۍ نِکۍ پیٖس کٔرِتھ تُلو أسۍ یِم سٲری تہٕ تھاوو أسۍ یتھ بانس منٛز یِم جمع کٔرِتھ۔ یۄس یہِ کۄکر سیٖنٕچ مَس چھِ، اتھ چھِ ہٮ۪کان أسۍ واریاہ سِنۍ بنٲیِتھ، یعنی رِستہٕ، مَچھِ کباب یا کانتی ہٮ۪کو أسۍ بنٲیِتھ، واریاہ سِنۍ۔ یِم چھِ مےٚ تۄہہِ سۭتۍ اپلوڈ کٔرمٕتۍ امہِ برٛونٛہہ۔ یتھ کۄکر سیٖنس درٛاے یِم أڈجہِ پھٔلۍ تہِ، یِم تھٲے مےٚ الگ کُن، یِمن دِمو أسۍ الگ سٹیٖم تہٕ پتہٕ کھٮ۪موکھ تٔلِتھ۔ وۄنۍ یِم کۄکر سیٖنہٕ پیٖس چھِ، یِم چھلہوکھ أسۍ تٔرنہِ آبہٕ سۭتۍ اصل پٲٹھۍ۔ کۄکرس چھُ آسان مُشُک، تہٕ امہِ باپتھ چھِ أسۍ پھٕکر دِوان۔ مےٚ تھوٚو یہِ ترٛاموٗ پٔتلہٕ یتھ گیسس پٮ۪ٹھ، اتھ منٛز تھوٚو مےٚ آب، آب چھُ گرٛٮ۪کان تہٕ أتھۍ منٛز ترٛٲے مےٚ یِم سیٖنہٕ پیٖس، بیٚیہِ ترٛوومس نُنہٕ چمچہٕ اوٚڑ تہٕ یتھ دِمو أسۍ ییٚتھۍ نُنہٕ آبس منٛز پھٕکر۔ تہٕ 2-4 مِنٹ پھٕکر لٔگِتھ چھُ یہِ آب پھیانُن اَسہِ یتھ۔ تہٕ مےٚ تھٲو چھٲنۍ تَلہٕ تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ تہٕ پھیانوس یہِ آب تہٕ چھَلہون بیٚیہِ یہِ تٔرنہِ آبہٕ سۭتۍ۔ اَمہِ سۭتۍ چھُ یہِ سورُے مُشُک یَتھ ژَلان۔ تہٕ اَمہِ پَتہٕ اَصٕل پٲٹھۍ چھٔلِتھ پھیانو یہِ آب أسۍ یَتھ پوٗرٕ پٲٹھۍ، تھاوو سایڈَس کُن۔ ییٖتِس کالَس یَتھ آب وَسہِ، تیٖتِس کالَس زول مےٚ یَپٲرۍ گیس، اَتھ پٮ۪ٹھ تھوٚو مےٚ یہِ بانہٕ۔ تہٕ یَتھ بانَس منٛز ترٛاوٕ بہٕ بٔڑ ہی تِلہٕ کرٛیٚنٛڈ ترٛےٚ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ ترٛےٚ یِم پھل تِلہٕ چمچہٕ ترٛٲیِتھ، یُتھُے یَتھ دُہ نیرِ، تیُتھُے ترٛاوٕ بہٕ اَتھ منٛز یِم کۄکَر سیٖنہٕ پیٖس تہٕ دِمو أسۍ یَتھ تٔلِنۍ۔ یِم کۄکَر سیٖنہٕ پیٖس چھِ اَسہِ تیُتھ کال تَلٕنۍ، یوٗت کال یِم تھوڑا سا لایٹ برٛاوُن ہی گژھن۔ زیادٕ چھِنہٕ یِم زالٕنۍ کینٛہہ، بس لایٹ برٛاوُن کَرہوکھ۔ وٕچھِو حظ، اَتھ کیُتھ کَلَر کھوٚت۔ بس یُتُے تَلہون أسۍ یہِ۔ تَلہٕ تھاوو أسۍ گیس بنٛد تہٕ یِم سٲری کۄکَر پیٖس کَڑہوکھ أسۍ نٮ۪بَر یَتھ بانَس منٛز۔ یِم تھٲے مےٚ یَتھ بانَس منٛز کٔڑِتھ، وٕچھِو حظ، یہِ چھُ نرم پھمب ہیوٗ گوٚمُت وۄنۍ۔ تہٕ وۄنۍ کَرو أسۍ آنچار مسالہٕ تیار۔ مےٚ چھُ یَتھ پلیٹَس پٮ۪ٹھ نیوٗمُت کلونجی چمچہٕ اَکھ۔ کلونجی چھُ صحتہٕ باپتھ آسان واریاہ مُفیٖد۔ بیٚیہِ چھِ مےٚ کینٛہہ رۄنٛگہٕ پھٔلۍ تہٕ مرژٕ پھٔلۍ نِمٕتۍ۔ بیٚیہِ چھُ یہِ بٲدیان بیول چمچہٕ اَکھ، بیٚیہِ چھُ یہِ میتھِ بیول چمچہٕ اَکھ تہٕ بیٚیہِ چھُ یہِ زِرۍ چمچہٕ اَکھ۔ تہٕ یہِ سورُے مسالہٕ ترٛاوو أسۍ یَتھ تایہِ پٮ۪ٹھ تہٕ یہِ تَوہون أسۍ یہِ مسالہٕ سورُے یِکوَٹَے۔ یہِ چھُ اَسہِ تھوڑا سا ترٛوٚش پَہَم بَناوُن۔ تہٕ یُتھُے یہِ ترٛوٚش ہیوٗ گژھِ، بٕزنہٕ یِیہِ، تیُتھُے ترٛاوو یہِ سورُے مسالہٕ أسۍ یَتھ نیامہِ منٛز تہٕ ژیٹہون أسۍ یہِ۔ یہِ کَڑہون أسۍ اَڑٕ برٛوٚک، مطلب زیادٕ پاوڈر بَناوہوس نہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ یہِ مسالہٕ تیار گٔژھِتھ کَڑٕ بہٕ یَتھ کَولہِ منٛز یہِ تہٕ تھاوٕ بہٕ یہِ سایڈَس کُن۔ تہٕ وۄنۍ لاگو أسۍ آنچار بَرُن۔ تہٕ یَتھ تِلَس منٛز اَسہِ یہِ کۄکُر توٚل، أتھۍ منٛز ترٛاوٕ بہٕ یِم کۄکَر پیٖس۔ اَتھ منٛز یُس یہِ تِلہٕ کترٕ چھُ، یہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یہِ رُہُن۔ یہِ چھِ مےٚ رُہنہٕ کَوٕلۍ اَکھ تھٲومٕژ گۄڈٕنٮ۪تھ زٕلِتھ، پَتہٕ اَتھ نیُک نیُک کٔرِتھ، تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ اگرے تۄہہِ رُہُن چھُو زیادٕ پَسنٛد کھسان، تُہۍ ہیٚکِو تھوڑا سا زیادٕ پَہَم ترٛٲوِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ سفید آسُر یَتھ، تہٕ بیٚیہِ ترٛاوہوس یہِ کرٛہُن آسُر اَکھ اَکھ مۄٹھ دۄنوٕیو منٛز۔ تہٕ اگر نَے سفید آسہِ، تُہۍ ہیٚکِو کرٛہنُے یوت استعمال کٔرِتھ۔ بیٚیہِ ترٛاوہوس یہِ مسالہٕ یُس اَسہِ وٕنۍ تایہِ پٮ۪ٹھ تیار کوٚر۔ بیٚیہِ ترٛاوہوس یِم وۄزٕلۍ مرژٕوانٛگن پاوڈر تہٕ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر اَکھ چمچہٕ۔ وۄزٕلۍ مرژٕوانٛگن پاوڈر چھِ اَسہِ گرِ، یِم چھِ کٲشِرۍ مرژٕوانٛگن، یہِ چھُ گژھان وۄزُل وۄزُل۔ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اَکھ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ کم زیادٕ۔ تہٕ اَمہِ پتہٕ لاگو أسۍ یہِ اَصٕل پٲٹھۍ رلاوُن۔ یہِ سورُے مسالہٕ گژھِ یَتھ کۄکرَس سۭتۍ رَلُن۔ اگرے تۄہہِ یہِ لیوٚمب آسہِ گرِ، تُہۍ ہیٚکِو یَتھ ژۄکرِ موٗجوٗب لیوٚمب تہِ ترٛٲیِتھ، یا اگرے اَسہِ سِرکہٕ آسہِ گرِ، سِرکہٕ چمچہٕ تہِ ہیٚکِو تُہۍ یَتھ ترٛٲیِتھ، ییٚمہِ سۭتۍ یَتھ تھوڑا سا ژۄکیر ہیوٗ یِیہِ۔ یہِ چھُ گژھان یہِ زیادٕ موٚدرُے موٚدرُے پسنٛد، اس لیے ترٛٲے نہٕ مےٚ یِم دۄنوَے چیٖز یَتھ کِہیٖنۍ۔ یہِ چھُ گژھان سِرکہٕ بغٲر تہِ واریاہ اَصٕل۔ تہٕ اَصٕل پٲٹھۍ رَلٲیِتھ چھِ مےٚ یِم شیٖشوٗ جار زٕ لۄکٹی، تہٕ یِمن چھُ مےٚ لیوٚکھمُت تہِ چِکن پِکل باے طارق خان۔ تہٕ یِمنٕے منٛز بَرو أسۍ، کیٛازِ یِم چھِ اِیر ٹایِٹ آسان۔ ییٚلہِ تہِ آنچار آسہِ بَرُن، سُہ گژھِ اِیر ٹایِٹ جارَن منٛز بَرُن، تہٕ کوٗشِش گژھِ کَرٕنۍ شیٖشوٗ جارٕے گژھِ آسُن، پلاسٹِک گژھِ زیادٕ کَرُن ایوایڈٕے۔ تہٕ یَتھ دِمہٕ بہٕ صحیح پٲٹھۍ سٮ۪ل تہٕ بَرَس یہِ فُل بوتل۔ تہٕ بیٛاکھ بوتل تہِ چھِ، اَتھ منٛز تہِ بَرَن بہٕ یہِ باقٕے ہن۔ تہٕ یِم بَنے اَسہِ یَتھ زٕ بوتلہٕ۔ دۄنوٕنی منٛز یہِ بٔرِتھ تھاوو أسۍ وۄنۍ پٮ۪ٹھٕ یَتھ ڈَکھنہٕ تہِ تہٕ تھاوہون اِیر ٹایِٹ بنٛد۔ تہٕ أسۍ تھاوہون یہِ 5-10 مِنٹَن فرٛجَس منٛز تہِ ہٮ۪کون تھٲیِتھ یا کُنہِ گرم جایہِ تہِ ہٮ۪کون تھٲیِتھ۔ تہٕ پَتہٕ ہٮ۪کون أسۍ یہِ 10 دۄہ بعد کھٮ۪تھ۔ تہٕ أسۍ ہٮ۪کون پَتہٕ یہِ 2-3 رٮ۪تَن پیوٗنٛتاہ پیوٗنٛتاہ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تُہۍ تہِ بٔرِو یہِ کۄکَر آنچار تہٕ ؤنِو اَسہِ کیُتھ باسیو تۄہہِ یہِ کۄکَر آنچار۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔